السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ٹاٹھیو بچو، آفٲژن ہُنٛد مُقابلہٕ۔ ٹاٹھیو بچو، اَسہِ کٔرۍ اَتھ اکھ، زٕ سوال، وۄنۍ چھُ اَتھ ترٛیٚیِم سوال کَرُن تہٕ صفحہ نمبر چھُ 74۔ تہٕ ترٛیٚیِم کوسچن چھُ، یِمن لفظن ہُنٛد جمع صوٗرت وٕچھِو۔ تہٕ واحد آفت، جمع چھِ آفٔژ، بناوت، بناؤژ، برکت، برکٔژ۔ ٹاٹھیو بچو، پنٕنۍ کِتاب تہِ کھُلٲیِو، أتی وٕچھِو۔ یِتھ پٲٹھۍ دِنہٕ یِمن واحد لفظن ہُنٛد جمع صوٗرت۔ حرکت، حرکت گوٚو واحد، حرکٔژ، برکت، برکٔژ، مُروت، مُرؤژ، صوٗرت، صوٗرژ، صوٗرژ، حکوٗمت، حکوٗمٔژ، وسمت، وسمٔژ۔ ٹاٹھیو بچو، وۄنۍ چھُ ژوٗرِم سوال۔ خٲلی جاے بٔرِو۔ پٮ۪ٹھ کَنۍ چھِ مِثال دِتھ، آفت، آفژن، برکت، برکژن۔ یِتھے پٲٹھۍ چھُ اَسہِ بۄنہٕ کَنہِ، أمۍ ووٚنمُت چھُ حرکت، مگر اَسہِ اوس یہِ بَرنَے اَتٮ۪ن، یہِ تھوٚو مےٚ تُہٕنٛدِ موٗجوٗب بٔرِتھ۔ مےٚ دوٚپ تۄہہِ یِیو أتی سَمٕجھ۔ حرکت، حرکژن، عظمت، عظمژن، صوٗرت، صوٗرژن۔ تہٕ پَتہٕ چھُ اَسہِ ٹاٹھیو بَچو پوٗنٛژِم سوال۔ پوٗنٛژِم سوال چھُ، مُنٲسِب لفظن سۭتۍ بٔرِو خٲلی جاے۔ خٲلی جاے چھِ بٔرِتھ اَتھ۔ گۄڈٕنیُکُے خٲلی جاے چھِ، اِنسان چھُ ڈیش ڈیش تہٕ پٲدٕ کران۔ اِنسان چھُ پانے تہٕ آفت پٲدٕ کران۔ اَتھ کیٛاہ لَگہِ؟ پانے تہٕ بیٚیہِ آفت پٲدٕ کران۔ اِنسان چھُ پانے تہٕ آفت پٲدٕ کران۔ تِم ہٮ۪کہٕ ڈیش ڈیش رُکٲیِتھ تہِ۔ تِم ہیٚکۍ سُہ رُکٲیِتھ تہِ۔ ترٛیٚیِم چھُ، تِم چھِ ڈیش ڈیش تبٲہی ڈیش ڈیش۔ تِم چھِ بارٕ، کیٛاہ چھِ؟ بارٕ تبٲہی کران۔ ژوٗرِم چھُ، ہوا چھُنہٕ، ہوا ڈیش ڈیش ہٮ۪کان ڈیش ڈیش روٗزِتھ۔ ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شُد روٗزِتھ۔ پوٗنٛژِم، یِم سارے ڈیش ڈیش ہٮ۪کن نہٕ ڈیش ڈیش پٲٹھۍ سپدِتھ۔ یِم سارے کامہِ ہٮ۪کن نہٕ بے گنٛڈ پٲٹھۍ سپدِتھ۔ باقی وسلام ٹاٹھیو بچو۔